أسۍ چھِ وٕنکیٚس موٗجوٗد پامپر کٔدلہٕ بنٛد۔ یہِ چھُ سۄے فیملی یۄس یَوٕ دپان ٲسۍ، مےٚ کٔرِو مدد۔ 11 لچھ رۄپیہِ گٔے أمِس جمع۔ یہِ ٲسۍ وۄنۍ تۄہہِ زانٲنی مظفر وقار، یُس اکھ کرکٹر چھُ، گام زانہِ أمِس، گام پوٗرٕ کشمیٖر۔ تہٕ یہِ گوٚو اینتھمُک اونر ببل بھائی، یُس وٕنکیٚس یِہنٛدِ بدلہٕ چھُ منٛگان لُکن، اَسہِ کٔرِو سا مدد۔ یِم درٛاے وٕنکیٚس، مطلب، واریاہ دوٗر چھِ منٛگان، یِمن چھُ گژھُن 3300 کِلوٗمیٖٹر، واریاہ، سُہ گوٚو واریاہ دوٗر۔ تویرا چھُ ییٚکے، مگر یِم چھِ لُکن کران گُزٲرِش، اَسہِ کٔرِو نیران نیران کٔرِو مدد۔ 11 لچھ رۄپیہِ گٔے یِمن جمع، فی الحال گٔے 11 لچھ۔ پَکھ نزدیٖک پَہم۔ السلام علیکم۔ مگر انسٲنیت ناتہٕ کٔرۍزیو یہِ ویٖڈیو شیئر۔ وَن حظ، کوٗتاہ گوٚو جمع؟ اَسہِ حظ گٔے 11 لچھ رۄپیہِ جمع۔ بہٕ حظ چھَس کران اپیٖل، مےٚ نہ حظ، مےٚ کیٛاہ گژھِ یِمن 11 لچھن کیٛاہ بَنہِ؟ ہاو سکینر اصل پٲٹھۍ۔ بہٕ چھَسو وَنان، مہربٲنی کٔرِتھ، درایہِ حضرتِ اللہ چھَسو بہٕ وَنان، مےٚ دٲرِو نہٕ کانٛہہ کینٛہہ، مگر مےٚ ترٛٲیتو چاہے 5 رۄپیہِ، چاہے رۄپیہِ۔ مےٚ حظ چھُ أمِس نیٚچوِس دود، بَلاے حظ لَگو، مےٚ ترٛٲیتو خۄداے سٕنٛدِ خٲطرٕ کینٛہہ۔ بہٕ نِمہٕ ہن یہِ وۄنۍ، مےٚ نیوٗ یہِ تُہٕنٛدِس ناوَس پٮ۪ٹھ نیوٗ مےٚ یہِ اور۔ مظفر صٲب، کیٛاہ چھُو تُہۍ یژھان جناب وَنُن؟ بہٕ چھُس کران پامپرٕ کٮ۪ن لُکن گُزٲرِش، کیٛازِ کہِ گۄڈٕ چھِ اَسہِ ذِمہٕ وٲری پامپرٕ کٮ۪ن۔ اللہ تعالیٰ پرٛژھِ نہٕ اَسہِ سوپورُک، اللہ تعالیٰ پرٛژھِ اَسہِ پامپرُک۔ اگر تۄہہِ یہِ بٮ۪مار اوسوٕ، أمِس کیٛازِ کٔرٕو نہٕ تۄہہِ؟ اَسہِ پرٛژھِ نہٕ سوپورُک، اَسہِ پرٛژھِ نہٕ پُلوامیُک، اَسہِ پرٛژھ کَمیُک؟ اَسہِ چھُ حق، اَسہِ چھُ گۄڈٕنٮ۪تھ پنٛنِس کَرُن جمع۔ انشاء اللہ الرحمن کہِ بہٕ چھُس تمام لُکن کران گُزٲرِش کہِ أمِس کٔرِو جمع، کیٛازِ کہِ أمِس چھِ لگان بِچارَس 34 لَچھ رۄپیہِ اَنہِ کَتہِ۔ بس یِہوٚے گُزٲرِش مےٚ پامپرٕ کٮ۪ن، یِم کرن جمع۔ ببل بھائی، تُہۍ کیٛاہ چھِو یژھان وَنُن جناب؟ یہِ چھِ بدقسمتی کہِ ییٖتیٛاہ ایفٲرٹس لگٲوِتھ چھُنہٕ پامپرُک کیس گژھان کلیئر کِہیٖنۍ۔ یہِ چھِ سانہِ خٲطرٕ بٔڑ بارٕ بدقسمتی کہِ اَسہِ ٲس پامپرٕ کٮ۪ن پٮ۪ٹھ واریاہ زیادٕ اُمید کہِ یَتھ لگہِ زیادٕ کھۄتہٕ زیادٕ لگن 8-9 گھنٹہٕ، بٹ آز چھِ ژوٗرِم پوٗنٛژِم دۄہ، وُنہِ تہِ چھُنہٕ گژھان یہِ کلیئر کیس کِہیٖنۍ۔ یہِ چھِ بدقسمتی۔ جمع کوٗتاہ چھُ یِمن گوٚمُت؟ 11 لَچھ رۄپیہِ چھِ یِمن جمع گٔمٕتۍ۔ کیٛازِ أسۍ چھِ کنٹِنیو واچ تھاوان، أسۍ أہٕنٛدِس اکاونٹس کنٹِنیو چھِ أسۍ وٕچھان۔ اچھا۔ بٹ وُنہِ چھِ 11 لَچھ جمع۔ وُنہِ گٔے 11 لَچھ؟ وُنہِ گٔے 11 لَچھ۔ انسٲنیت ناتہٕ، انسٲنیت ناتہٕ کٔرِو یہِ ویٖڈیو شیئر۔ انسٲنیت ناتہٕ، 11 لَچھ رۄپیہِ گٔے وُنہِ جمع۔ یہِ چھُ سُہ لۄکُٹ معصوٗم، مےٚ ووٚنوٕ تۄہہِ، یہِ چھُ کٔشیٖرِ منٛز ییٖتیٛاہ تہِ آستانہِ عالیہ چھِ، یہِ سۭتی چھِ توٚتَتھ گژھان۔ مگر کیٛاہ کرِ، وٕنکیٚس چھِ أمۍ سٕنٛدِ ماجہِ وٕنکیٚس اکھ مُصیٖبت، اکھ بار۔ کوٚت چھُو تۄہہِ علاج کرنہِ گژھُن؟ اَسہِ حظ گژھُن کیرالہ۔ وٕنکیٚس درٛٲیوا تُہۍ؟ وٕنکیٚنَس حظ درٛاے أسۍ، أسۍ درٛاے وۄنۍ خۄداے سٕنٛدِس ناوَس پٮ۪ٹھ، بیٚیہِ درٛاے أسۍ تُہٕنٛدِس ہاو سکینر، ہاو، ہاو سکینر، ہاو۔ تُہٕنٛدِس بھروسَس ہاو سکینر، کٕہٕنۍ پرواے چھُنہٕ، ہاو سکینر، کٕہٕنۍ پرواے چھُنہٕ، ہاو سکینر، ہاو۔ جمع کوٗتاہ گوٚو؟ اَسہِ حظ گٔے 11 لَچھ رۄپیہِ۔ 11 لَچھ رۄپیہِ۔ اَہَن حظ، 11 لَچھ رۄپیہِ گٔے جمع۔ کیٛاہ حظ چھُو تُہۍ وَنان؟ بس تُہٕنٛدِس ناوَس پٮ۪ٹھ، بیٚیہِ خۄداوندِ کریٖم تھٲے سارنٕے بیگ ویگ کَتہِ چھُو تُلمٕتۍ؟ کٔڑِو، کٔڑِو بیگ، کٔڑِو بیگ، ؤلِو۔ فی سبیل اللہ۔ ؤلِو حظ، ؤلِو، ؤلِو۔